بہترین نسل تو سلب سلب دو دن ویل جانور چھ سارنی ہنز مانگ راشتری گوکل مشنس تحت یس مصنوعی تخم ریزی ہند وسیع پروگرام آز کل چلان چھو تم سچ چھ ممکن زی تھد پائی زرز تو بہتر فائدہ دن ویل ورز ہیکن مادہ جانورن پد سپدت لائف سٹاک بورڈن چھ پور کشیر مز جائے جائے مصنوعی تخم ریزی ہند پروگرام شروع کرمت آمدنی تے مالس ہریر کرنے باپت کریو نزدیکی ویٹنری سینٹر ست رابطہ تو امی سکیمی ہن تلیو بھرپور فائدہ جاری کرد لائف سٹاک ڈیولپمنٹ بورڈ اینیمل ہسبنڈری ڈپارٹمنٹ کشمیر ہتے غذا ٹوٹ چھک میں بہت تھاوے سے ہمیشہ خیال رانی ژے کورتھے ایمس ویکسین ویکسین تو کیا بروسلوسس بیمار نش بچن باپت مے بوز یہ خطرناک بیمار یہ کوسا نا بیمار یہ ہی ہے ڈاکٹر صاحب باوت کرت وات وات سا ڈاکٹر صاحب مینس گو بچس چھ بروسلوسس خطر ویکسین یعنی ٹیک لگاون مگر ژے چھ یا خبر زی یہ کیا چھو نا نا بروسلوسس چھ پزی اکھ خطرناک بیمار یم سی گو اڈلک چھ گژھت ہیکان امیک مطلب گو اگر جانی گو یہ بیمار لج تمس ہیکن بچ زیوت امی علاو ہیکی انسانن منز تہ پھولت کیا حض چک ونان تو کت پ بمار گو ہند دود چن ست بمار گو نزدیک شاہ کھالن والن ست گو ہند پلسنٹا غلط طریق سنبھالن ست مگر ام نش ہیکو تھی تہذ گاو آسانی سان محفوظ بنوت صرف اک ٹیک لگاؤن ست بھارت سرکارن چھ مشن آروگیہ پشپواس تحت یہ وعدہ کورمت زیت وزی بروکسلوسس ٹیک لگاؤن یمہ پتہ جانورس یہ اخ پہچان ٹیگ تی لگاؤن یم سیت یہ نینی زی تون زی جانور چھو بروسلوسس ٹیک گوڑے لگاونا آمود امی علاو گیسی یہ بیمار ین والن پانسن ورین مز ختم واہ تیل پکوا برو ویکسین لگاو نو میں میں سے وہاں گیسی میں سے کیا ہیں امیس گیسی میں پزی کیا مگر باقی گام گامس کیا بنی بروسلوسس چھا خطرناک بیماری یم سی تون زی گاوی استقاتی حمل ہیکی گیسید حفاظتی چھ بروسلوسس نش بچاونک پائی تہ چھ استدا زی تی لگیو پن جانورن بروسلوسس باپت ٹیک یہ تی نوت نیہ اند پیٹھ وات نیو یمن پریت اکی شیچ زی تم تہ لگاون پن وسن بروسلوسس ٹیک یم کتھن تھیز دھیان زی یہ ٹیک گژھ نو سژن ست لگاون یون ولیو پکو خوشحال پگوس کم بروسلوسس اخ ٹیک بلائی سارنی ہنز ناظرین آداب پیش خبر بڑے خاص خبرن پہ اخ نظر لیفٹنٹ گورنر منوج سنہا دتاس کٹرس مز ماتا ویشنو دیوی مندرس پہ حاضری ووک جموں کشمیر انتظامیہ بنو مندرس مز بنیادی ڈانچ بہتر تو رجسٹریشن باپت کھولن نو کاؤنٹر جموں کشمیر پولیس خصوصی تحقیقاتی یونٹن تر ترالس مز دون جائن چھاپ بنگلوروس مز کور اسرون الیکٹرو میگنیٹک انٹرفرنس تو الیکٹرو میگنیٹک کمپیٹیبلٹی ای ایم آئی ای ایم سی یو کامیاب تجربہ تو رامبن گئی لینڈ سلائڈ ہندس زدس مز ان ست شرح رہائشی مکان تباہ گاندربل کس گگن گیرس مز ووت لینڈ سلائڈ کن جائیدادس نقصان پیش خبرن ہز تفصیل جموں کشمیرک لیفٹنٹ گورنر منوج سنہا دس آز کٹرا گھت ماتا ویشنو دیوی استھاپنس پہ حاضری تمن ست مہا منڈلیشور سوامی وشو وشور آنند گریجی مہاراج تو ویشنو دیوی بورڈک دویم ممبر تہ لیفٹنٹ گورنرن کور دورس دوران تروپتی بوجالیہ تو پرساد کیندرک تہ افتتاح لیفٹنٹ گورنرن وون زی ماتا ویشنو دیوی شرائن بورڈ چھ یاترین بہتر سہولت آیتن تھاون کس وعدس پہ قائم تو ایسن پوتر استھاپنس پہ حاضری دن والین یاترین ہز یاترا خوشگوار تمو وون زی پتمن ترین ورین دوران چھ جموں کشمیر انتظامیہ بنیادی ڈانچہ بہتر بناونے خاطر کام کرنے علاوہ مندرس اند پک جائے جائے سی سی ٹی وی کیمرہ لگائمت تو نو رجسٹریشن کاؤنٹر کھولنچ کام تہ کرمچ تاکہ یاترین سپدن یاترائے دوران کانہہ پریشانی تمن آو وننے زی ماتا ویشنو دیوی شرائن بورڈن چھ کٹرس مز شنکراچاریہ مندر بناونک فیصلہ کورمت لیفٹنٹ گورنرن یم ماتا ویشنو دیوی بورڈک چیئرمین تھی ہوت دورس دوران درگا بونس پہ جاری ترقیتی کامن ہند جائز تمن آو ون درگا بون یہ نوراتری تہوارو برو وقف کرنے تو ات مز آس ترین ساسن یاترین ہند روزنچ گنجائش
وزیر اعظم نریندر مودی کور آز ویڈیو کانفرنسنگ ہند ذریعہ اتراکھنڈ کس دہرادونس مز منعقد پی ایم روزگار مالس خطاب تمو دیت نوجوان پہ زور زم کرن ریاست ست ملک کس تعمیر مز تل دل سان مدد وزیر اعظم وون زو تعلیمی پالسی مز نو صدی باپت نوجوان پور پا تیار کرنس پہ توجہ دن آمت روزگار مل سرکاری سو پہل یمک مقصد مرکزی سترس پہ روزگار دہ لچ موقع فراہم کرن لیفٹنٹ گورنر منوج سنہان کٹرس مز نارتھ زون یوتھ فیسٹیول شتیج دس تلمت ترین دہن تام جاری روزن وول یہ فیسٹیول شری ماتا ویشنو دیوی شرائن بورڈن سینٹرل سنسکرت یونیورسٹی ہند اتواس منعقد کرنے یوان پنہ نویت کس گڈنکس سنسکرت سکالرز فیسٹیولس مز ستن ریاستن تو مرکز کن زیر انتظام علاقن ہند دہن انسٹیٹیوٹن ہند سکالر شرکت کران لیفٹنٹ گورنرن وون سنسکرت سکالرن ہند خیر مقدم کران تہند ثقہ ست ملک تعمیر جان پٹ سپدان تمو وون سنسکرت چھ صرف سانہ ملک چن پران زبان زبان مز اک بلکہ امہ زبان دنیا لٹریچر تو زانکاری ہند اک بوڑ خزانہ پیش کورمت لیفٹنٹ گورنرن وون امہ فیسٹیول چی بنیاد پہ سپدن ان ول نسل نہ صرف زانیاب بلکہ ہیکن تم یہ زبان پڑھن تو ہچنس مز دلچسپی تاوت جموں کشمیر پولیس خصوصی تحقیقاتی یونٹن تر آز ترال علاق مز دون جائن پہ چھاپ ایس آئی یو مطابق آئی ات کاروائی تحت محمد اشرف بٹ ساکن ستھر ارپل تو سمیر احمد ساکن شیر آباد ترال ہند مکان تلاشی کرنے یہ تلاشی کاروائی آئی یمو دشویو نفرو طرف ملک دشمن کاروائی انجام دن کس پاداشس مز کرنے تہ پاو یاد سمیر احمد پولیسن گوڑے گرفتار کورمت تو سنکس تلس حراست مز صدر جمہوریہ دروپتی مرمون شاہ اروناچل پردیش کس دون دہن ہندس دورس پہ گمت یت تم اروناچل پردیش چن یوم تاسیس چن تقریباً مز شرکت کران ومید سے صدر جمہوریہ تلن تت واریہن پروجیکٹن دس تو کرنک دسلاب یمن مز ریاستی انسانی حقوق کمیشن لوک آیکت تو ریاستی فوڈ کمیشن باپت مشترکہ ڈائریکٹوریٹ کنکن تمل پگہ کرن دروپتی مرمو ایٹا نگرس مز اروناچل پردیش قانون ساز اسمبلی ہندس خصوصی اجلاس خطاب صدر جمہوریہ سند عہد سنبھال پت تہد یہ اروناچل پردیش گڈنک دور ریزرو بینک آف انڈیا جی ٹوینٹی کن خزانہ وزیرن تو مرکزی بینکن ہند گورنرن ہز میٹنگ برہ آز سائبر سیکورٹی ہندس بارس مز اکہ پروگرام انعقاد کران بنگلوروس مز دہ دہس کس ات پروگرامس مز مختلف عالمی مالی انضبطی ادارن ہند قریب زہت اہلکار بینکن این بی ایف سی ادارن تو کرناٹک سرکارک عہدیدار شرکت کران ریزرو بینک آف انڈیا ایگزیکٹو ڈائریکٹر روہت جینن وون کلیدی خطبس مز خطرس متعلق عالمی رپورٹس مز سائبر جرم دھوکہ دہی ہند معاملن مز اوٹھم ساروی کھت بوڑ مالی خطر قرار دن آمت ڈیجیٹل ادائیگی ہند رواج بڑھنس ست ست سائبر جرمن ہند خطر تہ بڑیومت معراج عالم کی نسبت سپد آز دوم دہ درگاہ حضرت بل پانچن نمازن پہ عقیدت مند موئی پاک حضور صلی اللہ علیہ وسلم ہند دیدار ست فیاب یہ تقریب سپز آثار شریف جناب صب صور آثار شریف شہری کلاش پور آثار شریف لال بازر کعبہ مرگ احم شریف بنڈپور پنجر شپین تو کھرم سرہام تنعقد یت روح پرور مجلسن ہند سن سپد تو پانچن نمازن پہ سپد عقیدت مند موئی پاک حضور صلی اللہ علیہ وسلم تو دومن تبرکاتن ہند زیارت ست فیاب نیشنل کانفرنس صدر ڈاکٹر فاروق عبداللہ آز شہر سری نگر ست وابستہ پارٹی عہدیدار ہندس اکس اجلاس مز ضلع مز جاری پارٹی سرگرمی ہند جائزہ ہین علاوہ لکن بتھ مشکلات نش زانکاری حاصل کرمت میٹنگ مز پارٹی ہند جنرل سیکرٹری علی محمد ساگر تو سرکردہ لیڈر تہ موجود شامل لکو وون انتظامیہ طرف جاری عوام مخالف اقدامو ست یت گوڑے لک مویوسی ہند شکار سپدمت تت بلڈوزر مہم لوکن مز خوف و حراس پید کورمت اجلاس تقریر کران دیت فاروق عبداللہ پارٹی ست وابستہ لیڈرن پہ زور زم تھن لوکن ست قریبی تال میل یم کن بڑن چیلنجن ہند مقابلہ ہیکو کرت اجلاس مز تنویر صادق زنان ونگ ہند صدر شمیمہ فردوس تو ترجمان عمران نبی ڈار تہ موجود
نٲظمِ زِرات کشمیر چودھری محمد اقبالن کوٚر آز لال منڈی سری نگر کِچن گاڈنن ہُنٛد شوق تھاون والٮ۪ن لُکن تہٕ کُملٮ۪ن منٛز مُختٔلِف قٕسمٕچہِ سبزی تھل بٲگراونٕچہِ کامہِ ہُنٛد دٔستابہٕ اتھ موقعس پٮ۪ٹھ ووٚن موٗجوٗد کُملٮ۪ن تہٕ کِچن گاڈنن ہُنٛد شوق تھاون والٮ۪ن لُکن سۭتۍ خیالن ہُنٛد تبودلہٕ کران ڈایریکٹر ایگریکلچرن زِ یہِ چھےٚ اطمینانٕچ کتھ زِ گامن گُٹھن ہٕنٛدٮ۪ن لوٗکن سۭتۍ سۭتۍ چھِ شہرٕکۍ نوجوان کِچن گاڈن بناونُک شوق تھاونہِ لٔگمٕتۍ ییٚمہِ کِنۍ تِم نہ صرف پانہٕ سبزی ہُنٛد کاشت کرنس منٛز خۄد کفیٖل بنان چھِ بلکہِ چھِ تِم أنٛدۍ پٔتۍ کٮ۪ن لوٗکن ہٕنٛدِ باپتھ تہِ اکہِ رول ماڈل رٔنگۍ وۄتلان تِمو ووٚن زِ پٔتمیو کینژو ؤرۍیو پٮ۪ٹھٕ کِچن گاڈن بناونُک رٮ۪واج رٲیِج سپُدمُت چھُ تمہِ کِنۍ چھِ وۄنۍ شہرٕکۍ لُکھ تہِ وُہٕرۍ ؤرۍیَس تازٕ سبزی استعمال کران سرینگر جوٚم وتہِ ہٕنٛدِس رامبن سیکٹرس منٛز خوٗنی نالس نکھٕ بچے آز تمہِ وِزِ کینٛہہ سوارِ اتھن پھۄکھ دِوان ییٚلہِ أکِس لۄکچہِ گاڑِ اچانک نار لوٚگ گاڑِ ہٕنٛدۍ ڈرایورن ووٚن زِ تِم ٲسۍ جوٚم کُن گژھان یتھ دوران گاڑِ نار لوٚگ تاہم سپُد نہٕ سُہ تہٕ تٔمۍ سٕنٛدۍ دوٚیِم سٲتھی زُو بچاونس منٛز کامیاب حٲدثہٕ پیش یِونٕے ووت پُلیٖس تہٕ فایر بریگیڈُک عملہٕ نار ژھیوراونہٕ باپتھ موقعس پٮ۪ٹھ اننت ناگ ضلعہٕ کِس پازل پوٗر ویجبارِ آو آز پنٕنہِ نویتُک گۄڈنیُک اولڈ ایج ہوم لوٗکن ہٕنٛدِ ناوٕ وقف کرنہٕ افتتٲحی تقریٖب پٮ۪ٹھ ٲسۍ اننت ناگٕکۍ ایڈِشنل ڈسٹرکٹ ڈیولپمنٹ کمشنر بشیر احمد موٗجوٗد تِمن سۭتۍ ٲسۍ ڈسٹرک سوشل ویلفیئر افسر تہِ موٗجوٗد اولڈ ایج ہومس منٛز ہٮ۪کن 50 نفر روٗزِتھ یتھ دوران تِمن کھٮ۪ن چٮ۪ن چہِ سہوٗلژو علاوٕ میڈیکل تہٕ دوٚیمہِ قٕسمٕچہِ سہوٗلژ آیتن تھاونہٕ یِن ایڈِشنل ضلعہٕ ترقیٲتی کمشنرن دِژ یہِ زانکٲری تہِ زِ اولڈ ایج ہوم آو سمٲجی انصاف تہٕ ایمپاورمنٹ وزارت سٕنٛزِ أکِس کوٗششہِ تحت قٲیِم کرنہٕ تہٕ امِچ نظر گُزر تھاوِ جموں کشمیر انتظامیہ تہٕ سوشل ویلفیئر محکمہٕ کۄپوٲرۍ ضلعہٕ کِس سرحدی علاقہٕ کرنا گبراہس منٛز کوٚر آز سِوِک ایکشن پروگرامس تحت بی ایس ایف چہِ 27 بٹالینہِ اکہِ میڈیکل کیمپُک سنٛز میڈیکل کیمپُک مقصد چھُ گٲرۍ گاٹھ علاقن ہٕنٛدٮ۪ن لوٗکن مُفت علاج فراہم کرُن یُتھ زن نہٕ زبردست شیٖن پٮ۪نہٕ تہٕ ونٛدس دوران یِمن لُکن مُشکِل ویتراوٕنۍ پٮ۪ن کیمپُک دس تُل بی ایس ایفٕکۍ 27 بٹالین ہٕنٛدۍ کمانڈنگ افسر مان سنگھن سشستر سیما بل چہِ 10 بٹالینہِ کٔرۍ آز گورمنٹ بایِز ہایر سیکنڈری سکوٗل بٹمالنٕکۍ 23 طٲلبہِ علم دۄن سٲتھی وۄستادن تہٕ ترٛٮ۪ن ایس ایس بی افسرن سۭتۍ بھارت درشن سٹیڈی ٹوٗر باپتھ روانہٕ یِم طٲلبہِ علم گژھن سرینگرٕ پٮ۪ٹھٕ سیٚودُے لکھنو ییٚمہِ پتہٕ یِم آگرا تہٕ دِلہِ ہُنٛد تہِ سٲل کرن اتھ موقعس پٮ۪ٹھ ٲسۍ ڈی آی جی سرینگر ہیڈ کواٹر مُکیش کُمار تہٕ 13 بٹالین ہٕنٛدۍ کمانڈنٹ کمل کانتس علاوٕ ایس ایس بی کہِ دوٚیِم افسر تہِ موٗجوٗد ایس ایس بی افسرو ووٚن زِ بھارت درشنُک مقصد چھُ شُرۍ مُلکہٕ کہِ تٲریٖخ نِش زٲنیاب کرناوٕنۍ گورمنٹ بایِز ہایر سیکنڈری سکوٗل بٹمالنٕکۍ پرنسپل ہلال احمد بٹن چھِ ایس ایس بی چٮ۪ن کوٗششن ہٕنٛدۍ تعٲریٖف کٔرمٕتۍ تہٕ ووٚنُکھ زِ یُس طٲلبہِ علمو باپتھ بھارت درشن پروگرام بنوومُت چھُ سُہ ہیٚکہِ سٮ۪ٹھاہ سوٗد منٛد ثٲبت سپدِتھ محکمے وایلڈ لایف پروٹیکشن کشمیر ڈِوِجن کرِ ٲبی پناہ گاہن پٮ۪ٹھ مہمان تہٕ دوٚیمٮ۪ن جانورن ہٕنٛزِ گرٛیندِ ہٕنٛز کٲم پگہٕکۍ پٮ۪ٹھ شروٗع اتھ کامہِ منٛز چھُ سکاسٹ کشمیر سینٹرل یونیورسٹی مختلف کالیج وایلڈ لایف کنزرویشن فنڈ نیشنل ڈیولپمنٹ فاؤنڈیشن بٲرڈ واچٲرس کلب وایلڈ لایف ریسرچٲرس ماہرین ماحولیات تہٕ دوٚیمہِ تنظیٖمہٕ پنُن اتھواس فراہم کران اتھ سلسلس منٛز آو آز محکمہٕ طرفہٕ اکھ تربیتی پروگرام ہوکر سرس منٛز قٲیم کیمپنگ گراؤنڈس منٛز منعقد کرنہٕ تہٕ شریٖکن نِش آیہِ تِہنٛزٕ تجویٖزٕ تہٕ راے طلب کرنہٕ بھارتکِس چاند مِشن چندریان 3 مُتعلق أکِس پیش رفتس منٛز آو بینگلورو کِس یوٗ آر راو سیٹلایٹ مرکزس اندر الیکٹرو میگنیٹ انٹرفرنس تہٕ الیکٹرک میگنیٹک کمپیٹبلٹی یُک کامیاب تجربہٕ کرنہٕ سیٹلایٹ مِشن خٲطرٕ اے ایم سی اے ایم آی یِچ آزمٲیِش چھےٚ خلا کِس ماحولس منٛز الیکٹرو میگنیٹک سوتھرِس پٮ۪ٹھ ذیلی نِظامُک کامہِ کار یقیٖنی بناونہٕ خٲطرٕ کرنہٕ یِوان سری نگرٕ اوس آز دۄہُک زیادٕ کھۄتہٕ زیادٕ درجے حرارت 15 ڈگری سیلشیس ییٚلہِ زن راتھ رٲژ ہُنٛد کم کھۄتہٕ کم درجے حرارت 5.3 ڈگری سیلشیس رِکارڈ کرنہٕ آو ہُپٲرۍ آو جیٚمہِ آز دۄہُک زیادٕ کھۄتہٕ زیادٕ درجے حرارت 27.1 ڈگری سیلشیس تہٕ راتھ رٲژ ہُنٛد کم کھۄتہٕ کم درجے حرارت آو تتہِ 15.5 ڈگری سیلشیس رِکارڈ کرنہٕ ناظرین أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ بُلٹِن اند مزید خبرن ہُنٛد تفصیٖل زاننہٕ مۄکھ ہیٚکِو تُہۍ سون ٹویٹر ہینڈل تہٕ فیس بُک پیج ایٹ @DDNews سری نگر فالو کٔرِتھ امہِ علاوٕ چھےٚ یِم خبرٕ یوٗٹیوٗبس پٮ۪ٹھ تہِ دٔستیاب فی الحال دِیو اسہِ اجازت خدا حافظ